बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम वालेकुम रहमतुल्लाहि वबरकातुहू। मेरे बच्चों, आज का जो सबक है आज जो सबक पढ़ने जा रहे हैं उसका नाम है मेरी क्वेरी। ये आपकी पाँचवीं जमात की उर्दू किताब से है। मेरे बच्चों, ये सबक आपकी पाँचवीं जमात की किताब से लिया गया है। ये सबक आपकी किताब के सफ़ा नंबर 110 पर दिया हुआ है। बच्चों, सबक पर जाने से पहले गौर अगर आप देखेंगे तो वहाँ पर चंद अल्फाज दिए गए हैं ऊपर। पहले हम उन अल्फाज को पढ़ेंगे और उनके माने जानने की कोशिश करेंगे ताकि आगे सबक हमारे लिए आसान हो जाए। बच्चों, पहले मैं सबक पढ़ूंगा, आप ध्यान रखें, फिर सबक का माने भी बताऊंगा और जो अल्फाज इस सबक में मुश्किल लगेंगे आप उन अल्फाज को नोट कर रखेंगे ताकि सबक के आखिर में अल्फाज का माने भी लिखेंगे। ठीक है, चलो शुरू करें। बच्चों, आप देखते हैं पहले ही लिखा गया पहला लफ्ज़ है मुहलिक, इल्म तबियात, बोसीदा, मबहूत, तजुर्बागाह। पहला लफ्ज़ है मुहलिक। पहले बच्चों, इसका माने है हलाक करने वाली बीमारी। इसके बाद इल्म तबियात के माने हैं वह इल्म जिससे कुदरती चीज़ों के बारे में उनकी हकीकत मालूम की जाती है। इसके बाद बुशीदा के माने हैं टूटा फूटा या पुराना। इसके बाद मबहूत के माने हैरान या हक्का बक्का। तजुर्बागाह के माने हैं वो जगह जहाँ तजुर्बे किए जाते हैं, यानी वो जगह जहाँ तजुर्बे किए जाते हैं उसको तजुर्बागाह कहते हैं, या इंग्लिश में उसको लेबॉर्ट्री भी कहते हैं। पहले बच्चों, आप याद रखें, मैरी क्यूरी एक साइंटिस्ट है। पहले बच्चों, साइंसदान अपनी लगन और अनथिक मेहनत से आए दिन नई चीज़ें दरियाफ्त करते रहते हैं और इसी तरह से तमाम बनी नौ इंसान को तरह तरह से आराम व आसाइश मुहैया करते हैं। नई दवाएं ईजाद करके हमारे दुख दर्द का इलाज आसान बनाते हैं। मेरी क्यूरी भी एक ऐसी ही अजीम खातून साइंसदान थी। मेरे बच्चों, ध्यान रखें, यानी मेरी क्यूरी भी एक ऐसी ही अजीम खातून साइंसदान थी जिसने एक ऐसा जौहर दरियाफ्त किया जो नहायत ही कारआमद है। ये बहुत सी मुहलिक बीमारियों के इलाज में भी काम आता है। इससे रेडियम कहते हैं। प्यारे बच्चों, रेडियम एक बहुत ही कारआमद जौहर है। ये बहुत सी मुहलिक बीमारियों में काम आता है। इससे रेडियम कहते हैं। प्यारे बच्चों, मेरी क्यूरी 7 नवंबर 1800 मेरी क्यूरी 7 नवंबर 1867 ईस्वी को पोलैंड के एक शहर वारसा में पैदा हुई। उसके वालिद एक स्कूल में रियाजी और फिजिक्स के उस्ताद थे और माँ एक बोर्डिंग हाउस चलाती थे। मेरी क्यूरी को बचपन ही से पढ़ने लिखने का शौक था। वो बड़ी मेहनती और ज़हीन थे। अपने वालिद से अक्सर तबियत के बारे में पूछती रहती थीं और इसके बारे में सोचती रहती थीं। हाई स्कूल का इम्तिहान पास करके वो आला तालीम हासिल करना चाहती थीं।
یعنی میری کیوری ہائی اسکول کا امتحان پاس کر کے وہ اعلیٰ تعلیم حاصل کرنا چاہتی تھیں، لیکن ان کے والدین اعلیٰ تعلیم کا خرچہ برداشت نہیں کر سکتے تھے۔ میری کیوری کو اس کی خاندان کے بچوں کو پڑھانے اور ان کی دیکھ بھال کرنے کی نوکری مل گئی۔ اس طرح سے اعلیٰ تعلیم کے لیے پیسوں کا انتظام ہو گیا اور وہ پیرس چلی گئی۔ پیارے بچوں، پیرس یہ فرانس کی راجدھانی ہے، جہاں 1893 عیسوی میں انہوں نے فزکس میں ایم ایس سی کی ڈگری حاصل کی۔ یعنی میری کیوری نے 1893 عیسوی میں انہوں نے فزکس میں ایم ایس سی کی ڈگری حاصل کی۔ 1894 عیسوی میں انہوں نے ریاضی میں بھی ڈگری حاصل کی۔ اس دوران انہوں نے کئی زبانیں بھی سیکھ لیں۔ وہ اپنی مادری زبان پولش کے علاوہ فرانسیسی، جرمن اور روسی زبانیں پڑھ اور لکھ سکتی تھیں۔ میرے بچوں، بہٕ وَنہٕ تۄہہِ کٲشِر پٲٹھۍ، میری کیوری ٲس اکھ ساینٹسٹ۔ یعنی سائنسدان اپنی لگن اور انتھک محنت سے آئے دن نئی چیزیں دریافت کرتے رہتے ہیں۔ یم سائنسدان چھِ پننہِ محنتہٕ سۭتۍ، یعنی بے حد محنتہٕ سۭتۍ وٕنیُک تامَتھ محنت آمٕتۍ، یعنی دریافت آمٕتۍ چیٖز آمٕتۍ، نٔے چیٖز آمٕتۍ دریافت کران روٗدمٕتۍ، اور یِتھ پٲٹھۍ اس طرح سے تمام بنی نو انسان کو طرح طرح سے آرام و آسائش مہیا کرتے ہیں۔ اس پٲٹھۍ روٗدۍ تِم ہمیشہ یعنی قٕسمہٕ اِنسانن آسٲیش یعنی آرام تہٕ آسٲیش مہیا کران۔ یعنی نٔے دوا کٔرِکھ ایجاد، مطلب لُکن ہٕنٛدِ دُکھ دردُک علاج بنووُکھ آسان۔ تہٕ یِتھے پٲٹھۍ ٲس میری کیوری تہِ اکھ تِژھ عظیٖم خاتوٗن ساینسدان، ییٚمۍ اتھ منٛز یعنی پنُن جوہر یعنی اکھ تیُتھ جوہر دریافت کوٚرُن جو نہایت ہی کارآمد ہے، یُس سٮ۪ٹھاہ کارآمد چھُ۔ یہِ چھُ واریاہن مہلک بٮ۪مارٮ۪ن یعنی واریاہن تِمن بٮ۪مارٮ۪ن یِم ہلاک کرن واجنہِ بٮ۪مارِ آسہٕ تِمن بکار یِوان۔ یُتھ علاج کوٚر أمۍ دریافت یتھ ریڈیم ونان چھِ۔ پیارے بچو، ریڈیم ووٚن مےٚ تۄہہِ، ریڈیم چھُ اکھ تیُتھ کارآمد جوہر یُس یعنی سٮ۪ٹھاہ مہلک بٮ۪مارٮ۪ن منٛز بکار یِوان چھُ۔ تہٕ میری کیوری چھِ ٹاٹھیو بچو 7 نومبر 1867 عیسویس منٛز پولینڈ کِس أکِس شہرس منٛز یتھ وارسا ونان چھِ تٔتی زامٕژ۔ تہٕ أمۍ سُنٛد مول یُس اوس، یہِ اوس ریاضی یعنی حساب تہٕ بیٚیہِ فزکس استاد، تہٕ مٲج ٲسٕس اکھ بورڈنگ ہاوس چلاوان۔ تہٕ پیارے ٹاٹھیو بچو، میری کیوری روٗز بچپن پٮ۪ٹھٕ اوس أمِس پرنُک لیکھنُک سٮ۪ٹھاہ شوق، تہٕ سۄ ٲس سٮ۪ٹھاہ محنتی تہٕ ذہیٖن کوٗر ٲس۔ پننِس مٲلِس ٲس اکثر یہِ ہسا یہِ پرژھان اتھ مُتعلق، یعنی طبیعت بارس منٛز ٲس پرژھان پننِس مٲلِس روزان پرژھان، تہٕ اتھ بارس منٛز روٗد سُہ ہمیشہ سونٛچان۔ تہٕ ہاے سکوٗلُک امتحان ییٚلہِ أمۍ پاس کوٚر، پتہٕ گوٚو أمِس یعنی یژھان ٲس یہِ اعلیٰ تعلیٖم حٲصِل کرٕنۍ، تہٕ لیکن أمۍ سُنٛد مٲلۍ یُس أمِس مول اوس، تِم ہیٚکۍ نہٕ مطلب یہِ ہسا یہِ أمۍ سُنٛد مول موج أمۍ سُنٛد یہِ اعلیٰ تعلیٖم حٲصِل کرنُک خرٕچ برداشت کٔرِتھ۔ تہٕ میری کیوری روٗز پننٮ۪ن خاندان کٮ۪ن بچن پرناوان تہٕ تِمن یعنی رٲچھ راوَٹھ کرنٕچ نوکری میٖج أمِس۔ یِتھ پٲٹھۍ گوٚو أمِس پتہٕ یعنی اعلیٰ تعلیٖم حٲصِل کرنُک
اعلیٰ تعلیٖم حٲصِل کرنہٕ خٲطرٕ پونٛسَن ہُنٛد تہِ اِنتظام تہٕ سۄ گٔے اَمہِ پَتہٕ پیرَس. یعنی پیرَس یُس چھُ یہِ چھِ فرٛانٛسٕچ راجدھانی. فرٛانٛس چھُ اکھ مُلک اکھ، تَتِچ راجدھانی چھِ پیرَس تہٕ یہِ گٔے توٗرۍ یہِ اعلیٰ تعلیٖم حٲصِل کرنہٕ خٲطرٕ. تہٕ ییٚتہِ یہِ 1893 عیٖسویَس منٛز کوٚر أمۍ فِزِکٕس منٛز ایم ایس سی ڈگری حٲصِل تہٕ 1894 عیٖسویَس منٛز کوٚر أمۍ یعنی حِسابٕچ ڈگری یعنی ریاضی منٛز کوٚر أمۍ اکھ ڈگری حٲصِل تہٕ أتھۍ دوران کوٚر أمۍ کٲم ہیٚچھ أمۍ کینٛہہ زبان واریاہ زبانہِ ہیٚچھ أمۍ یعنی مادری زبٲنۍ علاوٕ یُس یِمن پنٕنۍ مادری زبان ٲس یعنی ماجہِ زٮ۪و یَتھ وَنان چھِ پولِش ٲس زبان أہٕنٛز. اَمہِ علاوٕ ہیٚچھ أمۍ فرٛانسیٖسی زبان، بیٚیہِ ہیٚچھ أمۍ جرمن روٗسی زبان. یِم اوس یہِ پَران تہِ اور لیکھِتھ تہِ ٲس ہٮ۪کان یہِ. ٹاٹھیو بَچو اَمہِ سبقٕکۍ اَتھ سبقَس منٛز آے کینٛہہ الفاظ تہِ اَمیُک یِمن لفظن ہُنٛد معنی ووٚن تہٕ اِنشاء اللہ آیَنٛد لیکھٕ بہٕ تہٕ برونٛہہ کُن آز پَرو أسۍ یُتُے سبق. ٹاٹھیو بَچو تُہۍ تھٲیِو یِم سبقَس منٛز یِم الفاظ آے یِمن الفاظن ہُنٛد معنی تھٲیِو یاد. بیٚیہِ کٔرِو پانہٕ تہِ اَتھ تعلیٖم تہٕ أزیُک سبق آج کا سبق ہم اتنا ہی پڑھیں گے. دیجیے اجازت. خدا حافظ.